آز پیو لگ بھگ کشیر مزن پرت جائے شین اور سارنین گو دل شاد یہ شین وشت کیاز کی یہ میں موسمچ پہچانی چھو شین اور یہ مشین سیتن یم سیاہ چھ سیاہن تیچ اک عجیب خوشی تو مسرت محسوس سبدان اور مین گزارش یت موسمس منز خاص کر یم سین ڈرائیور صاحبان چھ کہ تم چلاون بڑ احتیاط سان گاڑ کیاز یت موسمس منز چھ آسان ایکسیڈنٹ گژھنک زیادہ خطر تو مگر ستی ست یس کشیر ہنز شان چھ یس کشیر ہنز پہچان چھ سو چھ یمے موسم ست یلی کشمیرس منز پرت جائے شین چھ پیوان